یتھے کن چھ یادتی اللہ تعالیٰ کران بیان یا ایوہ الذین آمنو اون اس ایمان مگر یہ ایمان چھ بڑاون یہ ایمان چھ کمپلیٹ کرن یہ ایمان اچھ یہ رش کرن ات ایمانس کت کن گس ایمانس رش توش اللہ تعالیٰ کران بیان سے اونت ایمان ون وچ تہ کیا چھ اوبلیگیشن چین ایمان چھ توش ون کن مطلب یعنی پریشان چھ گسان کہ ہم کافر چھ روز تھاوان کہین باقی چھ روز تھاوان کہین یا شاید ایسے پٹھ اخبار اکھ نہ یم ایمان اون نہ تم شاہ پتہ ام پتہ ایمان مطلب گو الاذعان بنیادی لغت اندر الاذعان والانقیاد والقبول بالصدق یعنی اک انسان ام پتہ ایمان انان چھ یہ چھ پن پان کر حوال اللہ تعالی اس یعنی بچ مانان چھ ون ونی اللہ تعالی کن سے اونت ایمان بنی اک گروپ اک الگ وال ہن ٹھیک یہ گو ایمان وال ہن گروپ یہ گو کافرن ہن گروپ ایمان وال شاہ ون نہ تو کیڑو یہ اس ٹیسٹ اپ گو روز کیا چھ بنیادی روز کیا جائے تھائی اللہ تعالیٰ ہن روز تھائی اللہ تعالیٰ ہن مومنن اک اگزام اک مومنن اک ٹیسٹ اک ایمان انو یو چھن کافی کہ ایمان ان چھ اللہ تعالیٰ یم تہ آزمائش امس تراوان چھ شریعت تکالیف تراوان چھ حکم دیوان چھ تم چھ اختیار کرن یم نشن وانا منہ کر تم نشن چھ امس بچن تیلے یہ انسان سن ایمان سمجھ اللہ تعالیٰ کرا بہن ایمان والو روز تھو اس دبو نہ کہیں پرواہ چھ تھو گھ ماہ رمضان اتھے کن گو ادب کیا کران تھی نگیٹ کر دان ایمان وی گو توے آو ات جائے روز فرض کرنے ایمان والن پہ گئی مزن آو یہ سمجھ اس کہ روز ایمان والن فرض مسلمان پہ فرض کیفرس کہین اگر تمہیں تمہیں عذاب تہ آ اور بیو یہ چیز تمجھ اتر کہ اللہ تعالیٰ کر روز فرض.